قبوٗل گژھان۔ مےٚ چھُ یہِ تہِ پوٚرمُت کِتابن اندر کہِ کٲفرس تہِ چھُ دُعا قبوٗل گژھان۔ کٔمِس؟ کٲفِر تہِ اگر خۄدایَس کینٛہہ منٛگہِ، تَمیُک بدلہٕ چھُس دِوان دُنیاہَس منٛزٕے، ٲخرتَس منٛز دِیَس نہٕ کینٛہہ۔ تور پٮ۪ٹھ تھایَس نہٕ۔ ییٚلہِ وۄنۍ مُسلمان منٛگہِ دُعا، فرماوان تاجدار حدیث مفہوٗم چھُ کہِ یہِ منٛگہِ خۄدایَس، یا دِیَس خۄداے تی، یا دِیَس تی۔ اگر نہٕ تہِ دیُتنَس، تیٚلہِ تہِ گژھٮ۪س قبوٗل۔ کِتھ پٲٹھۍ؟ تیٚلہِ کرٮ۪س یہِ دُعا کرنہٕ بدل ییٚمۍ خۄدایَس موٚنگ، اگر نہٕ تہِ دیُتنَس یہِ موٚنگُن، تیٚلہِ کرٮ۪س اَمہِ بدل کینٛژن گۄناہن مغفرت۔ قبوٗل گوٚوا کِنہٕ نہ؟ اگر نہٕ وۄنۍ یہِ موٚنگنَس تہِ دیُتنَس کینٛہہ، نہ کوٚرنَس گۄناہن، تیٚلہِ تہِ کرٮ۪س قبوٗل۔ کِتھ پٲٹھۍ؟ یِنہٕ وول آسہِ کانٛہہ مُصیٖبت أمِس، سُہ ٹالٮ۪س ذاتِ پاکہِ حضرتِ، تیٚلہِ تہِ گوٚو۔ ژوٗرِم، ییٚلہِ نہٕ تہِ دِیَس یہِ موٚنگنَس، ییٚلہِ نہٕ گۄناہن مغفرت کرٮ۪س اَمہِ دُعا بدل، ییٚلہِ نہٕ مُصیٖبت ٹالٮ۪س اَمہِ دُعا بدل، تیٚلہِ تھٲیِس دُعا محفوٗظ کٔرِتھ۔ پیکیج، قیامتُک دۄہ دِیَس تَمیُک بدلہٕ۔ گوٚو دُعا چھُ قبوٗل۔ وۄنۍ چھُ دُعا قبوٗل گژھنَس کینٛہہ شرٲیِط حظ۔ کٲشِر پٲٹھۍ یُس زیادٕ حلال کھیٚیہِ، حلالسٕے سۭتۍ آسہِ، تٔمۍ سُنٛد دُعا چھُ جلدی قبوٗل گژھان۔ مظلوٗم سُنٛد دُعا، ییٚمِس کانٛہہ ظُلُم کرِ، تٔمۍ سُنٛد دُعا چھُ جلدی قبوٗل گژھان۔ مٲلِس ماجہِ ہُنٛد دُعا اولاد سٕنٛدِ خٲطرٕ، یہِ چھُ جلدی قبوٗل گژھان۔ یہِ چھُ جلدی قبوٗل گژھان۔ طالبِ علم سُنٛد دُعا جلدی قبوٗل گژھان۔ مُجاہدِ اسلام سُنٛد دُعا جلدی قبوٗل گژھان۔ تُہۍ چھِوا ییٚتہِ؟ ییٚمۍ سٕنٛز چشمہٕ پاک آسن۔ کیٛاہ؟ ژٕ کٔرۍ زِ ژھۄپَے، ژٕ کٔرۍ زِ نہٕ کَتھ کینٛہہ۔ ژٕ روز یِتھَے پٲٹھۍ وُڑ پَن تھٲیِتھ۔ دُبارٕ ٲسۍزیو نہٕ مےٚ یور اَنان مہربٲنی کٔرِتھ۔ بہٕ چھُس مَتٮ۪ن سۭتۍ وۄتھان بیٚہوان، بہٕ چھُس مٔتۍ ژھیوٚٹ کھٮ۪وان۔ مےٚ گژھِ آسُن دِل یَلہٕ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ خوشی گژھِ مےٚ آسٕنۍ، جشن گژھِ مےٚ آسُن۔ تیٚلہِ چھُ لُطُف۔ خبر ناراض ما گٔیوٕ؟ مےٚ ما ووٚنمو تۄہہِ مےٚ نِیِو یور؟ میٖر صٲبُن فرزندِ ارجمند آو، یِمو کوٚر حُکُم، بہٕ ہسا چھُس حٲضِر۔ یِنہٕ تُہۍ ؤنِو، بہٕ چھُس سمجھان پنُن پان درٛت۔ نہ، مگر مجلس تہِ دِمہٕ نہٕ اورٕ یورٕ گژھنہٕ کینٛہہ۔ وارٕ سمجھ کتھ۔ گوٚو، دُعا چھُ قبوٗل۔ یاد تھٲیِو، یُس تہِ گۄناہ نِش پاک روزِ، یُس تہِ گۄناہ نِش پاک روزِ، تٔمۍ سُنٛد دُعا تہِ چھُ جلدی قبوٗل گژھان۔ کُنہِ تہِ گۄناہ نِش، کُنہِ تہِ گۄناہ نِش۔ بیٚیہِ گژھِ تھاوُن یاد، نیکی کرُن چھُنہٕ کمال، یوٗتاہ گۄناہ ترٛاوُن چھُ کمال۔ یوٗتاہ گۄناہ۔ نیکی۔